کیٛاہ گٲم، آیہِ کیٛاہ گٲم۔ آ، بہٕ تہِ دپان، ییٚتہِ کیٛازِ نہٕ گاڈٕ آسان یتھ تالابس منٛز؟ آ، یہِ چھا گُلہٕ ژوٗر نِوان صُبحٲے سارے گاڈٕ تُلِتھ ییٚتہِ۔ امہِ موٗجوٗبن بہٕ زن چھُس لیٹ پہمتھ یِوان، مگر ییٚتہِ چھنہٕ اکھ گاڈ تہِ آسان۔ خٲر، ولہٕ أہُنٛد حساب تہِ کرٕ بہٕ کُنہِ نتہٕ کُنہِ دۄہ۔ از پھسے مےٚ باسان بٔڑ پہمتھ گاڈ یتھ زالس منٛز۔ مےٚ باسان بہٕ کھالے زال ہیوٚر کُن، بہٕ وٕچھے کۭژاہ گاڈٕ چھِ از پھسیمژٕ۔ شاید چھنہٕ گُلس از اکھ گاڈ تہِ پھسیمٕژ زالس۔ آ، گۄڈٕ چھُ سُہ دۄہے دۄہے نِوان گاڈٕ۔ تٔمِس چھُ آسان مارکیٹ بٔرِتھ۔ بیٖڑ چھس آسان تتھ دُکانس منٛز، گاڈٕ چھِس آسان سٲری کِلوٗ وٲرۍ نِوان۔ خٲر، بہٕ کھالے گۄڈٕ۔ آے میانہِ خۄدایا، اے میانہِ خۄدایا، یہِ نے گاڈ چھنہٕ کِہیٖنۍ۔ مےٚ باسیو ییٚمہِ منٛز کھسن گاڈٕ، مگر مےٚ باسان یہِ چھُ کُستام اِنسانا یتھ زالس منٛز پھسیومُت۔ یہِ کیٛاہ یور کران؟ اے میانہِ خۄدایا، یہِ کیٛاہ یور کران؟ مےٚ باسان یہِ چھِ زِندَے، یہِ چھِ زِندَے۔ مےٚ باسان بہٕ نِمنے یہِ گرٕ تہٕ بہٕ کرے ڈاکٹر صٲبس آلو تہٕ سُہ دی أمِس نظر۔ آ، گۄڈٕ تہِ چھِنا یِم آز سیوسایڈ کران یِم بچہِ، یِمن چھُ آسان تھوڑا معموٗلی کینٛہہ گژھنَے تہٕ کران چھِ سیوسایڈ۔ مےٚ باسان بہٕ کرے ڈاکٹر صٲبس آلو، سُہ یِیہِ تہٕ سُہ دِیہِ أمِس نظر۔ خٲر بچہِ ما، اگر رِزق لیٖکھِتھ اوسُس تہٕ بچہِ، ورنَے لیٖکھِتھ اوسُس تہٕ ہٹہِ ییٚمہِ دُنیا منٛزٕے۔ ادٕ یہِ چھُ دُنیا یُتھُے، ییٚتہِ تہِ کیٛاہ چھُ ٲخٕر کرُن؟ نتہٕ اگر بچے تہٕ مے کرِ گرِ خدمتا وزمتا، گرِ کرِ کٲما، بہٕ تہِ کرٕ۔ آ، وۄنۍ تہِ تھٲو مےٚ ییٚتھس یہِ ترٛٲوِتھ۔ مےٚ باسان بہٕ نیرے وۄنۍ۔ ییٚتہِ چھُ تھوڑا بہت شاہ نِوان، شاہ چھُس کھسان وسان۔ خبر خٲر کۄس چھِ۔ مےٚ باسان مےٚ پزِ نہٕ زیادٕ ٹایم کرُن ویسٹ کِہیٖنۍ۔ أمِس تھاوے بہٕ پٮ۪ٹھٕ یہِ کمل ترٛٲوِتھ، تاکہِ تٲڑ گٔژھٕس نہٕ وۄنۍ کھسٕنۍ۔ گۄڈٕ چھِ یہِ شِٹھیمٕژ، گۄڈٕ چھِ أمِس گوٚمُت فان، أمِس چھُ تھوڑا بہت، أمِس چھُ یِہوٚے سفید نیارا ہیوٗ کھوٚتمُت اَتھ سٲرسٕے پانَس۔ گۄڈٕ گژھے بہٕ ڈاکٹر صٲبَس نِش تہٕ سُہ اَنوَن گۄڈٕ رٔٹِتھ۔ اے کیٛاہ گوٚم، اَتہِ چھِ گۄڈٕ یہِ سُلہٕ۔ أمِس دار بہٕ پونٛسہٕ، وۄنۍ گوٚژھ نہٕ تاونَس رَٹُن، مےٚ باسان سُہ چھُ یُکنُے پَکان۔ اے کیٛاہ گوٚم، گۄڈٕ چھا مےٚ کَمٕے قرض تُلمُت ییٚمہِ مارکیٹ منٛز، وۄنۍ گوٚژھ نہٕ تاونَس مےٚ یہِ رَٹُن، ہورٕ چھُ ہا بٮ۪مار بِچار، سۄ گٔژھ توتہِ بَچِنۍ۔ آ، وۄنۍ آو یہِ اَمے ساتہٕ تہِ شوٗنٛش ٹوٚٹ۔ اتا رحیما، آز ہا پھسیوکھ۔ آز کوٚت گژھکھ مےٚ ونتم؟ ہا؟ یہِ چھے بامبر، ژٕ وٕچھ شانٛچ کیٛاہ چھے کھٔژمٕژ۔ خبر کتہِ چھے ڈیل مِلیمٕژ، خبر کتہِ چھے درٲلِل کرٕنۍ۔ آ، مگر دوٚپمے گۄڈٕ دِ مےٚ پونٛسہٕ پنٕنۍ، بوٗزتھا؟ یوٗتاہ ٹایم گوٚوُے ژےٚ، ژےٚ دِتِتھ نہٕ مےٚ پونٛسہٕ آز تامتھ بالکل تہِ کِہیٖنۍ، بوٗزتھا؟ آز کڑٕ پونٛسہٕ، آز کڑٕ پونٛسہٕ۔ بہٕ مانَے نہٕ، بہٕ مانَے نہٕ۔ یہِ چھُسَے بہٕ، بہٕ چھُسَے شانتی سان منٛگان پونٛسہٕ، مگر اگر میٛٲنۍ خاندارِنۍ آسی، سۄ کَڑی أنٛدرَم نٮ۪بر۔ ژےٚ چھے نہٕ پَے سۄ کۭژاہ کٔمیٖنہٕ چھے۔ دوٚپمَے اصالتن سان دِ پونٛسہٕ وٕنکٮ۪س۔ ٲخٕر درٛاوُکھ کوٚت ژٕ یَتھ شانٛش؟ وٕچھ کیٛاہ چھے کھٔژمٕژ۔ خبر کَتہِ تھَس چھے ڈیل آمٕژ، بوٗزتھا؟ دِ جلدی پونٛسہٕ، جلدی، مےٚ گوٚو ژیر۔ مےٚ چھُنہٕ یوٗتاہ ٹایمٕے۔ ہتا دوٚپمَے، اگر چندس آسٮ۪م تہٕ ژٕے نِتہٕ۔ آ، گاڈٕ تِم چھِ نِوان ہُہ گوٚلہٕ سارے تَتہِ کٔڑِتھ۔ مےٚ چھَنہٕ اکھ گاڈ تہِ پھسان تَتھ زالَس منٛز۔ مگر آز ہا پھسیوم تیُتھ نگ ہا زالَس منٛز۔ عٲشو آرام ہا کٔرِو تُہۍ دۄشوَے بٲژ، بوٗزتھا؟ آز ہا دِمنو بہٕ تۄہہِ کاربارس خٲطرٕ اکھ تیُتھ پتہٕ دِمنو بہٕ تۄہہِ کاربارس خٲطرٕ، یُتھ اکھ میون قرض تہِ وسہِ نکھٕ سٲلِم، بیٚیہِ تہِ گژھِ دوٚیِم کٲم، تُہنٛز کٲم تہِ سپدِ آرام سان، تُہۍ تہِ ہیٚکِو باقٕے پنٕنۍ کار کٔرِتھ۔ مگر پگاہ سوٗزٮ۪ن پنٕنۍ خاندارِنۍ گرٕ، بوٗزتھا؟ وٕنکٮ۪س نہٕ کینٛہہ، وٕنکٮ۪س نہٕ کینٛہہ۔ دوٚپمَے ہا، وٕنکٮ۪س ہا گوٚوم ژیر، مےٚ ہا چھُ وٕنکٮ۪س ضروٗری واتُن ڈاکٹر صٲبس نِش۔ اگر نہٕ بہٕ تس نِش ووتُس تہٕ تیٚلہِ ہا گژھِ فیل کانٛڈ، ہا گژھِ کانٛڈ، بوٗزتھا؟ مےٚ تہِ ہا پیٚیہِ۔ گوٚو یِژھ کتھ چھِ۔ ادٕ ٹھیٖک چھُ تیٚلہِ، ییٚلہِ ژٕ وعدٕ چھُکھ کران، تہٕ تیٚلہِ سوزن بہٕ پنٕنۍ خاندارِنۍ پگاہ توٗرۍ۔ مگر مےٚ ووٚنمے گۄڈے، بہٕ چھُسے شریٖف، مگر سۄ ترٛاوی نہٕ کینٛہہ۔ سۄ ترٛاوی نہٕ زِندٕ کینٛہہ، یِنہٕ تس سۭتۍ دھوکہٕ کرکھ۔ سۄ ژھٕنی أچھ زٕ تہٕ لالٕے ژھٕنی نٮ۪بر کٔڑِتھ، پتہٕ گِنٛدی یِمنٕے بانٹن، بوٗزتھا؟ نیر، نیر وۄنۍ وٕنکٮ۪س، خبر کوٚت چھی گژھُن، نیر، نیر، بامبر چھے۔ آ، توتہِ بچے یہِ بچی۔ مےٚ اوس سخت ٹینشن، توتہِ گٔژھ نہٕ مرٕنۍ۔ خٲر، گۄڈٕ کیٛاہ چھِ یِمن زندگی ہُنٛد آسان؟ یِمن چھُنہٕ کانٛہہ زندگی ہُنٛد احساس زِ زندگی چھےٚ کیٛاہ۔ دِوان اورۍ چھلانگا دٲرِتھ۔ وٕچھان چھِو نا آز کۭژاہ چھلانگہٕ چھِ دِوان یِم دٲرِتھ۔ آ، نہ احساس، نہ انصاف تہٕ نہ جذبات، صرف یِوان جذباتن لاینہٕ۔ یِمن چھِ تھوڑا اینزایٹی گژھان تہٕ بس، دِوان دٔریاون وۄٹہٕ دٲرِتھ۔ توتہِ ووٚن ڈاکٹر صٲبن، دوٚپُن، یہِ بچے، أمِس وسہِ وارٕ وارٕ یہِ پھۄکھ۔ مگر وۄنۍ زن مرے یہِ، وۄنۍ زن ٲس نہٕ یہِ میٲنِس قٕسمتس منٛز تہٕ وۄنۍ زن گٔیوس نہٕ بہٕ آز تور زال ترٛاونہِ۔ بِچٲر نَے کُنے لگہِ ہا نہٕ ہٕنٛز باڈی نَے مِلہِ ہا نہٕ کٲنٛسہِ۔ دِوان گۄڈٕ وۄٹہٕ یِمنٕے آبن منٛز تہٕ تالابن منٛز۔ خٲر۔ مگر مے أمِس سودا ژھُن کٔرِتھ۔ یہِ ہاے بِچٲر وٕنہِ ٹھیٖک ٲس گژھنَے۔ آ، بہٕ تہِ چھُس نا گۄڈٕ تاوَن زد۔ مےٚ تہِ کوٗتاہ قرضہٕ اوس تُلمُت أمِس باجی نِش۔ یہِ ترٛایہِ ما آز زِندٕ؟ آ، آز والہٕ بہٕ سٲلِم قرضہٕ أہٕنٛدے تھرٛوٗ نکھٕ۔ أمۍ سٕے لڑکی ہٕنٛدِ تھرٛوٗ والہٕ بہٕ قرضہٕ نکھٕ۔ تِمن تہِ چھِ پٮ۪وان نفر ضوٚرتھ، ییٚمِس تِمن پٮ۪وان چھِ پونٛسہٕ دِنۍ، کِراے دِنۍ، مگر أمِس ما پیٚیَکھ دیُن کِہیٖنۍ تہِ۔ نہ چھِ أہٕنٛدِس مٲلۍ سُنٛدُے پتہ تہٕ نہ چھِ أہٕنٛزِ ماجہِ ہٕنٛزٕے پتہ۔ آ، مُفتس منٛز کرناونس کٲم، دۄن ٹایمن ہُنٛد بتہٕ مِلٮ۪س، آرام کرنہٕ خٲطرٕ مِلٮ۪س گرٕ، بیٚیہِ کیٛاہ چھُ ضوٚرتھ؟ میون تہِ قرضہٕ وسہِ سٲلِم نکھٕ۔ آ، بہٕ تہِ گُزار پنٕنۍ زندگی عٲشو تہٕ آرامو سان۔ خٲر، یہِ گژھُن آسٮ۪س پتہٕ تہِ گژھٮ۪س۔ مےٚ دوٚپمَے محبوٗز، میٲنۍ خاندارن ووٚننم، دوٚپنم، سُہ دی آز پونٛسہٕ۔ اَدٕ ژٕ ما لوٚگُکھ سمگلنگ ومگلنگ تاونس؟ ہاں؟ ژےٚ نِش کتیو آیہِ ییٖتیٛاہ پونٛسہٕ یِم ژٕ اَسہِ دارکھ؟ وَنہٕ، وَنہٕ۔ دوٚپمَے، ژےٚ نِش کتہِ آیہِ ییٖتیٛاہ پونٛسہٕ؟ ہے شِکس لہٕ، ژےٚ نے اکھ گاڈ چھے نہٕ پھسان تتھ زالس منٛز۔ ہاں؟ دوٚپمَے، وَلہٕ کڑ پونٛسہٕ، خٲر، سُہ چھُے ژےٚ پنُن مسلہٕ، مگر مےٚ دِ پونٛسہٕ، وَلہٕ بوٗزتھٕ۔ آ باجی، تۄہے پَیی چھو مےٚ شِکس لدس کتہِ آسن تِم پونٛسہٕ؟ ہاں، مےٚ نے زٕ گاڈٕ چھنہٕ پھسان تتھ زالس منٛز۔ مگر یُتھُے بہٕ راتھ گوس، راتھ یُتھُے بہٕ گوس تور، گُلن آسہٕ گۄڈے نِمژٕ سارے گاڈٕ کھٲلِتھ۔ تٔمِس ژٹہٕ بہٕ گردن، تٔمِس ژٹہٕ بہٕ گردن، تٔمۍ کوٚر مےٚ مارکیٹٕے ڈاوُن، بوٗزوا؟ وۄنۍ ؤنۍزیوس پننہِ آیہِ، دٔپۍزیوس أمۍ سُنٛد مارکیٹ مہٕ کر ڈاوُن بالکل تہِ کِہیٖنۍ۔ اہنہٕ، بہٕ کتھ کرٕ؟ اَدٕ چھُنہٕ مےٚ عیال، مگر تَمہِ پتہٕ تہِ پنُن پان چھُم نا پالُن۔ ہاں؟ دوٚپمو، بہٕ یُتھُے راتھ تور گوٚوُس، مےٚ ییٚلہِ زال ترٛوو، تتہِ کھٔژ اکھ بٔڑ بارٕ گاڈ۔ مےٚ ییٚلہِ ہیوٚر کُنتھ کھوڑ، سۄ نہ حظ ٲس گاڈ، سۄ حظ ٲسمٕژ اکھ بٔچی، لۄکٕٹ بٔچی، خٲر دِژمٕژ چھَنہٕ خبر کتہِ ہیٚرِ گامہٕ ما آسٮ۪ن دِژمٕژ وۄٹھ۔ ادٕ مےٚ رٔٹ بۄنہٕ کنہِ زالس منٛز۔ مےٚ یُتھُے زال ہیوٚر کھوڑ، سۄ ٲس زِندَے، مگر تٔمِس حظ اوس آب گوٚمُت۔ پتہٕ حظ دوٚپ ڈاکٹر صٲبن، دوٚپُن، "یہِ گژھِ ٹھیٖک، یہِ گژھِ ٹھیٖک، مہ ہےٚ ٹینشن۔" ڈاکٹر صٲبس تہِ کوٚر مےٚ آلو۔ ادٕ یُتھُے بہٕ درٛایوس ڈاکٹرس آلو کرنہِ، تتہِ سمکھیو تُہُنٛد خاندار۔ دوٚپمس، "ولہٕ کینٛہہ چھُنہٕ، پگاہ سوٗزٮ۪ن باجی سون گرٕ، ادٕ بہٕ دِمہٕ تٔمِس پونٛسہٕ۔" دوٚپمو حظ، "مےٚ حظ چھَم پَے زِ تۄہہِ چھِو پٮ۪وان تِمن نفرن تتھ کاندٕرۍ دُکانس پٮ۪ٹھ، تتھ گاڈٕ دُکانس پٮ۪ٹھ، یُس تہِ تۄہہِ مارکیٹ یوٗتاہ بوٚڑ چھُو، تِمن چھِو پٮ۪وان تۄہہِ پونٛسہٕ دِنۍ۔ مگر ییٚمِس بٔچی ہُنٛد نہ چھُ اَتہ تہٕ نہ چھُ پتہ، أمِس نہ حظ پٮ۪نو نہٕ تۄہہِ پونٛسہٕ بالکل تہِ کِہیٖنۍ دِنۍ۔ اکھ چھُو أمِس تۄہہِ دۄن ٹایمن ہُنٛد بتہٕ کھٮ۪ن دیُن، بیٚیہِ کانٛہہ ڈوکا ووکا دیُن، ییٚتہِ یہِ ہیٚکہِ آرام کٔرِتھ تہٕ شیٚنٛگِتھ۔ بوٗزوا؟ بوزان چھِوا؟ آ، بس، باقٕے پونٛسہٕ حظ بچنو تۄہہِ تہٕ میون قرضہٕ تہِ حظ وسہِ ہا اپٲری نکھٕ۔ یُتھ نفر حظ دیُتمو، یہِ کتہِ حظ بنِوٕ تۄہہِ یُتھ نفر؟ ہاں، وۄنۍ کیٛاہ چھِو تُہۍ وَنان اَتھ سوداہَس مُتعلِق؟ دوٚپمَے، ژوٗرِ ما أنۍتَن؟ ہَتہٕ مےٚ نہ چھی ژےٚ پٮ۪ٹھ بھروسٕے۔ ژےٚ آسہِ تَن أنۍمٕژ ہُتھَس کُنہِ جایہِ ژوٗرِ نِتھ کٲنٛسہِ کوڑ ووڑ تہٕ پَتہٕ دِہَن مےٚ مَٹہِ۔ بوٗزتھا؟ وَلہٕ بہٕ کَرٕ نا گۄڈٕ ویرِفاے۔ بہٕ پرٛژھٕ نا أمِس لٔڑکی سۭتۍ، کَرٕ نا بہٕ کَتھ وَتھ آرام سان تہٕ پَتہٕ وٕچھو کیٛاہ کَرو، بوٗزتھا؟ اَدٕ اگر مےٚ باسے ٹھیٖک تہٕ تیٚلہِ والہٕ بہٕ چون سٲلِم قرضہٕ، تَتھ دِمہٕ بہٕ خط أتھۍ سۭتی۔ مۄکلیو چون قرضہٕ سٲلِم۔ بہٕ نِمَن یہِ کوٗر تہٕ بہٕ رَچھَن پانَے۔ اَدٕ مےٚ کیٛاہ ژےٚ سۭتۍ پَتہٕ؟ مگر پَتہٕ ییٖزِ نہٕ مےٚ نِش زٕہٕنۍ تہِ قرضہٕ تُلنہِ، بوٗزتھٕ؟ زانٛہہ ہیوٚکُتھ نہٕ ژےٚ شِکَس لَدٕ قرضہٕ نَکھٕ وٲلِتھ۔ وَلہٕ ٹھیٖک چھُ، بہٕ کَرٕ ییٚمہِ پَتَن وۄنۍ کاروٲیی پانَے۔ مہ ہےٚ ٹٮ۪نشَن، مہ ہےٚ ٹٮ۪نشَن۔ وَلہٕ بہٕ نِمَن مےٚ باسان تیٚلہِ یہِ گَرَے۔ گۄڈٕ وٕچھِ بہٕ أمِس کِژھ حالت چھِ، ٹھیٖک ویٖک چھا گٔمٕژ کِنہٕ نہ۔ خبر مےٚ کوٚرا سودا اصلٕے کِنہٕ نہ۔ مےٚ باسان، یہِ تہِ ٲس نہٕ گۄڈٕ تہِ کیٛاہ، أمِس تہِ آسہِ ہا نہٕ پنٕنۍ زندگی پسنٛد کِہیٖنۍ تہِ۔ دِژٕن وۄٹھ، توتہِ مِلیووُس کارٕبار، توتہِ مِلیووُس کھٮ۪ن چٮ۪ن۔ خٲر، مےٚ باسان، مےٚ تہِ کوٚر کار اصلٕے۔ آ، دُعا دۄیہِ خٲرٕے کرِ مےٚ۔ اکھ گرٕ مِلیووُس، کٲم کرنہٕ خٲطرٕ مِلییَس نوکری۔ بیٚیہِ کیٛاہ گژھٮ۪س؟ کھٮ۪ن چٮ۪ن تہِ دِنس تتہِ۔ آ، یِم چھِس أمیٖر، یِم چھِس أمیٖر۔ دُکان پانٛژھ شےٚ چھِس، گاڈٕ دُکان، ژۄچہِ دُکان، یِمن ہے سٲلِم کینٛہہ چھُ، یِمن کیٛاہ چھُ؟ میون تہِ اوسُس قرضہٕ، مےٚ تہِ وولمس نکھٕ۔ نہ، نہ، مےٚ نہ سا کوٚر نہٕ غلط کِہیٖنۍ۔ بہٕ چھُس پانے سونٛچان، مےٚ کوٚر غلط زِ أمِس بٔچِس۔ ہتہٕ حظ، مےٚ کیٛاہ حظ غلط کوٚر؟ بہٕ تہِ کیٛاہ حظ کرٕ ہس ییٚتہِ، بہٕ تہِ کتھ پالہٕ ہن ییٚتہِ؟ بہٕ نَے پنُن پان ہٮ۪کن پٲلِتھ تہٕ بہٕ کتھ پالہٕ ہن؟